السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز سون موضوع یُس چھُ، یہِ چھِ ریٚیہِ۔ ریٚیہِ یُس چھُ، یہِ چھُ افسانہٕ۔ یہِ افسانہٕ چھُ لیوٗکھمُت اختر محی الدین صٲبن، یُس کٲشِر زبانہِ ہُنٛد اکھ نامور افسانہٕ نگار اوس۔ افسانہٕ کیٛاہ گوٚو؟ افسانہٕ گوٚو کانٛہہ تخلیٖق کرنہٕ آمٕژ، کانٛہہ دٔلیٖل اکھ، کانٛہہ واقعہ، کانٛہہ کہانی، یُس مخصوٗص اندازس منٛز مخصوٗص واقعہ وننہٕ آسہِ آمُت، یعنی کہِ ژھۄچرٕ سان وننہٕ آسہِ آمُت، کانٛہہ دٔلیٖل آسہِ، کانٛہہ میسیج آسہِ، ٹھیٖک چھُنہ؟ یہِ چھُنہٕ ضروٗری کینٛہہ کہِ کانٛہہ دٔلیٖلٕے آسہِ، کانٛہہ کہانی آسہِ، بلکہِ کانٛہہ میسیج چھِ آسان کُنہِ ساتہٕ افسانہٕ نگارس عام لوٗکن تام واتناوٕنۍ، سُہ چھُ تَتھ افسانہٕ شکل دِوان۔ آز یُس چھُ، آز کِس دورس منٛز، جدیٖد دورس منٛز، یُس ادبُک دامن چھُ، یہِ چھُ واریاہ وسیع گوٚمُت، تہٕ اَتھ منٛز چھُ کُنہِ تہِ موضوٗعس پٮ۪ٹھ أسۍ آز افسانہٕ لیکھِتھ ہٮ۪کان۔ سمٲجی آسہِ، سیٲسی آسہِ، کانٛہہ تہِ آسہِ، أسۍ چھِ ہٮ۪کان افسانہٕ لیکھِتھ۔ وۄنۍ وٕچھو أسۍ گوٚبُر، یہِ افسانہٕ گوٚو کیٛاہ؟ سُہ گوٚبرو، گۄڈٕنیُکُے چیٖز یُس آسان چھُ، سُہ چھُ پرٛٮ۪تھ کُنہِ پٕلاٹَس، پرٛٮ۪تھ کُنہِ کہانی، پرٛٮ۪تھ کُنہِ دٔلیٖل، پرٛٮ۪تھ کُنہِ واقعہَس أسۍ، تَتھ چھِ آسان اَکھ سٮ۪نٹرٛل آیڈیا اَکھ، اَکھ تھیٖم اَکھ آسان، اَکھ نچوڑ اَکھ آسان، اَکھ مُدعا تہٕ مقصد آسان۔ ٹھیٖک چھا گوٚبُر؟ یعنی کہِ یُس افسانہٕ نگار چھُ آسان، افسانہٕ نگار کیٛاہ کَتھ، اَصٕل کَتھ، کُس کَتھ تٔمِس آسان لوٗکَن تام واتناوٕنۍ۔ تہٕ یِتھَے پٲٹھۍ چھِ یَتھ منٛز تہِ اَکھ میسیج اَکھ، یَتھ افسانَس منٛز تہِ۔ اَمیُک مرکزی کردار چھِ وَنان تَتھ، سٮ۪نٹرٛل آیڈیا یَتھ وَنان چھِو تُہۍ۔ مرکزی خیال کیٛاہ چھُ اَمیُک، ٹھیٖک چھا گوٚبُر؟ سُہ چھُ اَسہِ پَرُن۔ بوٚبراے گوٚو ییٚلہِ کُنہِ آب زٔمیٖن منٛز آب ہیوٚر کُن کھسہِ، ییٚلہِ زٔمیٖن منٛز تیزی سان، یعنی تھوڑا سپیٖڈ سان، آب ہیوٚر کُن کھسہِ، تَتھ چھِ وَنان بوٚبراے۔ دَواے گٔے دَو، یعنی دَو تُلٕنۍ۔ شاہ زٲژ، درٛمُن کوٗٹ، یُس درٛمُن تُہۍ وٕچھان چھِو، مِزراب، عروٗج، کاڈ، سُنہری۔ دَپان سونٛت روٗد ییٚلہِ پوٚتُر نرمیو تہٕ ریٚیَن لٔج بوٚبراے۔ دَپان سونٛتہٕ کَنہِ چھِو تُہۍ وٕچھان گوٚبُر، سونٛتہٕ کَنہِ چھُ یُس زٔمیٖن یُس چھُ، یہِ چھُ تھوڑا نرمان، کیٛازِکہِ وَنٛدَس چھُ آسان واریاہ شیٖن پیوٚمُت، واریاہ روٗد پیوٚمُت، اس لیے ییٚلہِ سونٛت یِوان چھُ، بہار یِوان چھُ، پوٚتُر چھُ نرمان۔ تہٕ ریٚیَن لٔج بوٚبراے، أتھۍ سۭتۍ لٔج ریٚیہِ تہِ نیرنہِ۔ صُبحُک وق اوس تہٕ سُنہری تاپہٕ زٕژَن تل ٲسۍ نیٖل کٲژ ہاے پَنہٕ ؤتھٕر نَپہٕ نَپہٕ کران۔ یعنی صُبحُک وقت اوس، افسانہٕ نگارن کَتہِ پٮ۪ٹھ چھُ کوٚرمُت یہِ سٹارٹ، شروٗعات کَتہِ پٮ۪ٹھ چھِن کٔرمٕژ کہِ صُبحُک منظر، اَتھ منٛز چھِ آسان، وٕچھو، کُنہِ تہِ چیٖزَس منٛز چھِ آسان، أسۍ وٕچھو ڈرامہ، ڈرامَس منٛز چھِ آسان منظر نگٲری، کردار چھِ آسان تَتھ منٛز، پٕلاٹ چھِ آسان تَتھ منٛز۔ تہٕ یِتھَے پٲٹھۍ چھِ یَتھ منٛز تہِ، افسانَس منٛز تہِ اگر وٕچھو، افسانَس منٛز تہِ چھُ اَکھ پٕلاٹ اَکھ آسان، کردار چھِ اَتھ منٛز آسان۔ اگرچہِ کردارَن ہُنٛد یُس دامن چھُ آسان، واریاہ ژھوٚٹ چھُ آسان، یعنی واریاہ کم کردار چھِ آسان، مگر کردار چھِ ضروٗری آسان۔ دَپان، صُبحُک وق اوس تہٕ سُنہری تاپہٕ زٕژَن تل ٲسۍ نیٖل کٲژ ہاے پَنہٕ ؤتھٕر نَپہٕ نَپہٕ کران۔ کیٛاہ ٲسۍ کران؟ نَپہٕ نَپہٕ کران، یعنی زوتان ٲسۍ۔ کُلۍ تل کہِ آلچہِ ریٚیہِ آسہٕ تِتھ کٔنۍ نیران زَن تہِ دَوَے ٲسۍ۔ زَن تہِ کیٛاہ ٲسۍ؟ دَوَے ٲسۍ۔ اَجہِ آسہٕ بَجہِ تہٕ بے سار آسہٕ نِچہِ۔ یعنی اَجہِ آسہٕ بَجہِ، بے سار گوٚو زیادٕ۔ یعنی زیادٕ آسہٕ نِچہِ، کَمٕے آسہٕ بَجہِ۔ بَجہِ آسہٕ ویٚچھِ۔ بَجہِ کیٛاہ آسہٕ؟ ویٚچھِ۔ یِہٕنٛز خصوٗصیت کیٛاہ ٲس؟ ویٚچھِ ٲس۔ تِم آسہٕ سفید پکھ کٔرِتھ زَن تہِ کوٚت تام سالَس درٛامژٕ۔ یعنی تِم آسہٕ تِتھ پٲٹھۍ سِنگار کٔرِتھ درٛامژٕ، زَن آسہٕ باسان کُنہِ جایہِ دعوتَس ٲس نیران۔ زَن تہِ ٲس باسان کُنہِ جایہِ کیٛاہ؟ دعوتَس چھِ یِم درٛامژٕ، سٲلَس چھِ یِم درٛامژٕ، چکرَس چھِ یِم درٛامژٕ۔ تِم آسہٕ گوٚبۍ گوٚبۍ پَرٕ ترٛاوان۔ کیٛاہ ٲسۍ ترٛاوان؟ گوٚبۍ گوٚبۍ پَرٕ ٲسۍ تِم ترٛاوان، یا پَکھٕ آسہٕ تِم ترٛاوان گوٚبۍ گوٚبۍ۔ ٹھہراو کٔرۍ کٔرۍ وُڈنہِ سنبھالان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کَڑان، زَن آسہٕ پنٛنہِ آسنُک جشنہٕ مَناوان۔ یعنی تِم ٲسۍ، یِتھ پٲٹھۍ ٲسۍ تِم پَکان، یِتھ پٲٹھۍ ٲسۍ تِم پَنُن قدم، پَنُن پان سنواران، یِتھ پٲٹھۍ ٲسۍ تِم پنٛنِس پانَس سِنگار کَران، یِتھ پٲٹھۍ ٲسۍ تِم پَکان، زَن تہِ آسہٕ تِم کیٛاہ؟ پنٛنہِ آسنُک جشنہٕ کَران، پنٛنہِ آسنُک کیٛاہ ٲسۍ تِم؟ عیٖد مَناوان کہِ أسۍ چھِ، أسۍ چھِ، کہِ اَسہِ چھُ یہِ طاقت کہِ أسۍ چھِ وُڈان۔ نِچ نِچ ریٚیہِ آسہٕ زَن تہِ داے بَجَن ریٚیَن أنٛدۍ أنٛدۍ گَتہٕ گیوٗر کَران۔ یعنی نِچ داے کَس چھِ وَنان؟ یُس کٲنٛسہِ مَدَد کَرِ۔ یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو داے چھِ آسان پرٛٮ۪تھ کُنہِ سِسٹَر، ییٚمِس تُہۍ وَنان چھِو، أزکِس دورَس منٛز اگر أسۍ وٕچھو، سِسٹَر چھِ آسان ہاسپِٹَلَن منٛز، باقٕے چھِ، برونٛٹھ آسان داے۔ داے کیٛاہ گوٚو؟ یُس مَدَد آسہِ کَران، یِم، مطلب سنبھالان آسَن۔ کہِ نِچ نِچ ریٚیہِ کیٛاہ آسہٕ داے بَجَن ریٚیَن أنٛدۍ أنٛدۍ گَتہٕ گیوٗر کَران۔ أتھۍ منٛز پَچ اَکھ سفید پَکھ کٔرِتھ شاہزٲژ ہنا برٛونٛہہ پَہَن تہٕ کھٔژ أکِس وۄتھٕ وٕنِس درٛمُن کُٹھِس پٮ۪ٹھ۔ پکھن دیُتُن مِضراب تہٕ ساز وایان کھٔژ آسمانس۔ أمِس پتہٕ بیٛاکھ تہٕ تس پتہٕ بیٛاکھ۔ خبر کۭژ خبر داے ما آسہٕ ہان أہنٛدِس اتھ عروٗجس پٮ۪ٹھ رشک کران۔ یعنی اتھ عروٗجس پٮ۪ٹھ ما آسہٕ ہان یِم رشک کران۔ دَپان تھوڑا برٛونٛہہ کُن کوٚرُکھ، مِضراب کوٚرُکھ، ٹھہراو کوٚرُکھ، ٹھہراو پتہٕ کیٛاہ کوٚرُکھ؟ پکھن واش کٔڑِتھ کھٔژ آسمانس۔ تہٕ نِچ نِچ ریٚیہِ آسہٕ، یِم کیٛاہ آسہٕ؟ یِم آسہٕ یِہنٛدِس اتھ آسنس پٮ۪ٹھ کیٛاہ ٲسۍ کران؟ رشک ٲسۍ کران۔ یِم کیٛاہ ٲسۍ کران؟ رشک، اتھ عروٗجس پٮ۪ٹھ رشک ٲسۍ کران۔ یِم ٲسۍ دَپان، ہاے کاش اَسہِ تہِ آسہٕ ہن پکھ، أسۍ تہِ کرہو وُڑو۔ مگر لنجہِ پٮ۪ٹھُک بِل بِچُر اوس وُپھ وُپھ کٔرِتھ شِکار کٔرِتھ وَلسَنَس آمُت۔ کیٛاہ اوس آمُت؟ یعنی سُہ اوس تنٛگ آمُت، وَلسَنَس گوٚو تنٛگ اوس آمُت۔ یعنی یِم تہِ نِچ نِچ ریٚیہِ ہیوٚر آسہٕ کھسان اور بِل بِچُر کیٛاہ اوس یِہُنٛد شِکار کران۔ یِم بَجہِ ریٚیہِ آسہٕ، تِم آسہٕ آسمانَس کھسان۔ یعنی یِم دٔلیٖل تَر، یِم کہانی تَل تور اَسہِ یہِ فِکرِ کہِ یِم نِچ ریٚیہِ آسہٕ، تِم آسہٕ بَجہِ ریٚیہِ ہٕنٛدِس عروٗجَس پٮ۪ٹھ رَشک کران۔ اور اَتھ رَشک کرنَس منٛز، اَتھ ضِد کرنَس منٛز، اَتھ پنٛنِس آسنَس پٮ۪ٹھ کیٛاہ کوٚرُکھ یِمو کٲم؟ یِمو گمووُکھ پنٛنہِ زِندگی، یعنی یِمو ترٛووُکھ پَنُن پان ہلاکتَس منٛز۔ تَوَے اَمیُک مُدعا تہٕ مرکزی خیال چھُ یہِ چیٖز کہِ پرٛٮ۪تھ کُنہِ اِنسانَس، پرٛٮ۪تھ کُنہِ زُو زٲژ پَزِ پنٛنِس حدَس منٛز روزُن۔ حد نٮ۪بر گژھِ نہٕ نیرُن کِہیٖنۍ۔ ہرگاہ سُہ حد نٮ۪بر نیرِ، تیٚلہِ کیٛاہ گژھِ؟ تیٚلہِ گژھِ تٔمۍ سٕنٛز زِندگی ہُنٛد خٲتمہٕ۔ تیٚلہِ گژھِ تٔمۍ سٕنٛز زِندگی ہُنٛد خٲتمہٕ۔ تۄہہِ آو گوٚبرا سَمجھَس منٛز؟